وٕچھ سا کَمہِ اِگنِس پٮ۪ٹھ وٲژ سایکلَس، کیٛاہ گوٚم، کیٛاہ گوٚم؟ تھوٚو بہٕ تقصیٖر، ہتس قیامت ییٖتٮ۪ن، وۄنۍ کٔرِس بہٕ یُتھ رِشتہٕ زانٛہہ۔ خبر یِم مُجہِ موٗٹھ تھٲیوکھ ییٚتٮ۪ن۔ السلام علیکم۔ وعلیکم السلام۔ ژےٚ دَپیٛاوُتھ بہٕ یِمہٕ گٲڑۍ ہٮ۪تھ، یہِ گٲڑۍ کوٚت گٔے؟ ہتہٕ حظ، یہِ حظ چھُم گَنُن خٲر ژَپلُن۔ ژےٚ آے پَے کھسوٕنۍ دِوان، یہِ کیٛاہ چھُتھ یِم چھِٹھ لٲگِتھ؟ یہِ نہٕ اورٕ تصرُف گژھِ، یہِ چھُ ناڑو مٔنٛزۍ یُن۔ نہ، نہ، تصرُف گژھِ نہٕ۔ یہِ کیٛاہ چھُے اوٚنمُت؟ یہِ چھُ فرٛج، بیٚیہِ چھُ یہِ سماوار۔ کُس حظ تاوَن، یہِ چھُ حظ فرٛج؟ اہن حظ، یہِ چھُ فرٛج۔ اَسہِ خاص وۄنۍ، یہِ چھُ، تہِ چھُ تٔتی وٕچھان۔ ٹھنٛڈ روزان ترٛیش۔ تُل حظ، ٹھنٛڈ روزِ یہِ ترٛیش۔ نیرٕ حظ بہٕ؟ اہن حظ، نیٖرِو۔ اچھا، وَل، اَتہِ حظ تَلہٕ حظ یِم تھاو یِم پنجرٕ ؤٹِتھ، یہِ کیٛاہ چھُ؟ ہے، وۄنۍ چاے گۄڈَے۔ یہِ کیٛاہ چھُ لونٛچِل بوٗٹھ لوگمُت زیوٗٹھ، کیٛاہ گوٚم، کیٛاہ گوٚم؟ کُس سا تاوَن، کۄس سا ترٛٹھ دِژٕکھ مےٚ سۭتۍ؟ ژےٚ آے پَے کھسوٕنۍ جوٲنی۔ گَنہ، گوٚو یہِ مےٚ کوٚرُتھ پاکھ حظ، مگر بَتہٕ پھوٚل حظ آسی تیٚلہِ جان۔ اہن حظ، مےٚ ووت ترٛےٚ دۄہ کھٮ۪نسٕے اَمے موٗجوٗب۔ یہِ گوٚو بے رَب تہٕ ترٛےٚ دۄہ ووتُے کھٮ۪نسٕے، بَتہٕ پھوٚل کھیٚیہِ ژٕ گَرِ، تُہۍ چھِو نہٕ واے۔ واے حظ چھُ، مگر مےٚ دوٚپ نا، اَتہِ چھِ، یِم چھِ کیٛاہ تام بٔڑۍ مٔہنی۔ اَدٕ حظ، وۄنۍ تِم چھِ پوٚزُے، یِم حظ چھِ ژَپَل۔ توٚتامَتھ کیٛاہ گوٚو؟ اَکھ کَتھ حظ وَنَے بہٕ، بیٚیِس بِہزِ اَدبہٕ سان۔ اَدبہٕ سانٕے حظ بیٚہمو۔ آ، مگر گۄڈٕ چھُکھ حظ کَم ویوٚٹھ، تِژھ گرٛاے کیٛاہ چھِ سایکَلَس یِوان؟ شاباش لگے، شاباش۔ بۄن پہن لور، بۄن پہن۔ ووے مٔمی اوے۔ کیٛاہ دٔلیٖل؟ مےٚ حظ لٔگۍ کٔنٛڈۍ ییٚتٮ۪ن۔ یہِ ہا یہِ؟ ہتے بیکلی، ییٚمہِ سۭتۍ چھِ گاو ہُرراوان دۄد۔ ژٕ زانکھ، ییٚلہِ نہٕ کوٚرتھٕے، ییٚلہِ نہ کرن واجِنۍ ٲسٕکھ۔ یے دَپان، اَسہِ چھُ ٹاٹہِ زٔمیٖن کھار۔ ہتو کیُتھ لگہِ ہا؟ یہِ ٲسیا وُنہِ یِمے ٹر؟ ژٕ وَن مےٚ، سُہ ہو أمۍ تَمہِ دۄہ لُکہٕ ہُنٛدُے تیٚلہِ۔ بہٕ ہا گٔیاوُس راتھ انتقال کرنہِ تَتھ۔ تَتہِ حظ چھُ نٔیی جماعتھا آمٕژ، تِمو ترٛوومُت تَتہِ ڈیرٕ۔ ہاو؟ بۄن پہن لون، بۄن پہن، ژےٚ چھکھ نٮ۪صبہٕ پٮ۪ٹھے ٹکھ دِوان، گوٚوُے کیٛاہ ژےٚ؟ دوٚپمَے، وُنہِ اوس مےٚ نَیرٕے۔ وُنہِ بہٕ کالٕچ مہرِنۍ چھَس، تۄہہِ لٔجوس بہٕ کامہِ۔ اَدٕ کَرُن چھُے نا، ہا گرٕ چون۔ تیٚلہِ کیٛاہ مےٚ تھٲیوا نظر گنس، آے بٔے وۄنۍ لوسیومُت چھُس۔ لوٗنِو کُن۔ کیٛاہ ہووُے ژےٚ، ژٕ چھُکھ وہوان پانس، ژٕ ہا گژھکھ پوشُن۔ اَوَے ہو پوشُن ہو یِمنٕے گُپنن۔ بیٚیہِ کَتھ؟ چٲنۍ ستھ ہو گژھِ اَسہِ موٗجوٗد روزٕنۍ۔ ہتو مے اَکوے چھُکھ ژٕ، مےٚ کٕم ستھ چھِ؟ کٕم ستھ چھِم؟ چٲنۍ ستھ، یُس زن ہتا کٕم ستھ چھِم؟ ہتا یارٕ، یہِ تھاو تھما ہاس ہتا لٲگِتھ۔ پوشُن ہو گژھکھ اَسہِ۔ شبیر احمد، یہِ کیٛاہ ووٚن؟ شبیر احمد، یہِ مول چھُ ژےٚ ٲس کھوٚل، ژےٚ ٲس کوٗتاہ بوٚڑ چھُ أمِس؟ اے، یہِ صرف بکواس کران۔ چھُ ژلناوان۔ اَسہِ ہے پتہ، ژےٚ کوٚرُتھ نِشانہِ وِزِ تہِ خانٛدرُک دۄہ تہِ، یہِ ہسا یہِ بتہٕ ہانا کھٮ۪تھ ٲسٕکھ پتہٕ ٹِنٛگیوش لاگان ترٛاوُن۔ اَسہِ چھَنا پتہ؟ مےٚ اوس نہ مالیُن۔ مےٚ چھا پتہ چانہِ کھۄتہٕ بوٚڑُے ٲس۔ بہٕ چھَسا کَنہِ پھٔٹمٕژ، مےٚ اوس نہ مالیُن۔ مالیُن اوسُے۔ ژٕ دِ نظر، ژےٚ کیٛاہ تھوٚونَے مےٚ سۭتۍ عداوت؟ ژےٚ لٲجِتھ مےٚ ہَش تہِ تہٕ زام تہِ، بوٗزتھا؟ کر وۄنۍ ژھوٚپہٕ، فون آو۔ ہیلو۔ کیٛاہ سا طلاق جی، ٹھیٖکھٕے ہا؟ ژےٚ کِتھ پٲٹھۍ پیوٚوُے آز یہِ گۄناہ گار یاد؟ ہے، ژےٚ چھُتھ میون نمبر تہِ کوٚرمُت بلاک۔ اے، کۄس بدنٲمی؟ اَسہِ کۄس بدنٲمی گٔے؟ یا منٛزٕ خبر؟ منٛزٕ خبر؟ یا نفر چھُ پکان؟ ؤلِو، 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 ؤلِو۔ کیٛاہ ٹَٹۍ؟ منٛزٕ خبر ہٮ۪تھ آو نفر۔ تھوٚد ہے، تھوٚد وۄتھ ہے، پَلو وۄتھ ہے۔ وۄتھ، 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 شبرا، کوٹھ لاگ، شبرا۔ کوٹھ لاگ تو۔ کوٹھ لاگ۔ شبرا، لاگ پَلو، شبرا۔ ییٚتہِ نَے اَتھے یِوان، کَتہِ تھٲیِتھ؟ ہے، نیری پَلو لاگِتھ جلدی۔ دَپن ہے، یِم چھِ ژےٚ لٲگمٕتۍ سیرِ ترٛاونَس۔ گۄڈٕنِکے دۄہ اورٕ یِن منٛزٕ خبر ہٮ۪تھ کینٛہہ۔ کُس یی منٛزٕ خبر ہٮ۪تھ؟ تو اَسہِ واتن تِم تِم چیٖز۔ کیٛاہ ہو چیٖز واتن؟ بہٕ چھُس یِمنٕے چیٖزن پٮ۪ٹھ پتہٕ۔ اَسہِ واتہِ سۄنہٕ وَس کینٛہہ، بٔلکِن زَن ژےٚ سکوٗٹی ٲس ہے أنمٕژ۔ سۄ اکھ أنۍ مےٚ سکوٗٹی، سۄ چلاو بہٕ، پٔتۍ کِنۍ کھارَکھ ژٕ۔ اوہ، اوہ، اوہ۔ یہِ کیٛاہ دیُتُتھ کیٛاہ ژےٚ مےٚ یہِ؟ شبیا، یہِ کُس ہیوٗ ڈرٛس؟ تہٕ یہِ کیٛاہ؟ تہٕ لاگہٕ وۄنۍ تِم آسن پکان۔ آ، ژےٚ چھُتھ لوگمُت میون یزار۔ کیٛاہ چھُکھ کران ٹاٹھیا؟ یہِ کیٛاہ دیُتُتھ کیٛاہ ژےٚ یہِ؟ شامہٕ۔ ہتا سیوٚد لاگ، گوٚوُے کیٛاہ ژےٚ؟ یہِ کپٲرۍ لوگُتھ؟ تہٕ یِمن دَپ مہراز آے رَٹ۔ کیٛاہ مہراز آے رَٹ؟ بسا۔ تُل سا بیٚہہ سیوٚد۔ تھاو جلدی یہِ۔ اکھ مِنٹ، اکھ مِنٹ۔ کر أمِس آلو، مِسِز کر آلو۔ بیٚیہِ گژھِ نرمی سان کتھ۔ نو، ژےٚ پَیی چھے میٛٲنۍ۔ نو، یِمن تہِ دِیَکھ جوٗسس تھپہٕ، ہۄتھ تھپہٕ، یتھ تھپہٕ۔ یہِ ناٹن کوٚرُن۔ بیٚہہ سا آرام سان۔ کر آلو أمِس، کر أمِس کورِ آلو۔ ہے روحی! روحی جانا۔ وَل سا روحی جان، وَل سا۔ وٕنیُک تام لٲگِتھ گُہہ سارنَس۔ ہاں۔ وۄنۍ کیٛاہ اوسُے کَرُن، پَلو ٲسی لاگناوٕنۍ، تٔتی ٲسِس ٹھیٖک۔ ہَتَے بیکلہِ، اَمہِ سۭتۍ روزی ژےٚ عزت۔ ہَتَے بہٕ سونٛچان چون تہٕ۔ اَتھٕ پٮ۪ٹھ تھٲوِتھ۔ کَتہِ مُشُک ما چھُ اَتھَن؟ وۄنۍ وَن تَم یی کُس؟ مےٚ چھےٚ پَے کُس یی، مےٚ نے کوٚرُکھ نہٕ فونٕے، تۄہے کوٚرہو فون۔ نہ، مےٚ کوٚر طلاق جی، دوٚپُن منٛز خبر ہٮ۪تھ یِن۔ مےٚ چھا پَتہ، اَسہِ ما اوس کینٛہہ اِنتظامہ تھاوُن کینٛہہ؟ اَدٕ کوٚرمُت چھُوا کینٛہہ اِنتظام؟ وَلہٕ سا، وۄنۍ وٕچھو پَتہٕ ییٚتی کینٛہہ۔ مےٚ ٲسۍ تھٲومٕتۍ ٹرٛنٛکَس منٛز پونٛسہٕ، تِم چھِ گٔمٕتۍ غٲب۔ ژوٗر کَتہِ زانہو أسۍ؟ أسۍ زانو نہٕ مٲلۍ وُمبرَن ژوٗر۔ اَسہِ مَے تھاو ہاس لٲگِتھ ییٚتہِ، أسۍ نہ زانو ژوٗر۔ یہِ گوٚو گۄڈٕنِکۍ دۄہَن ہاس۔ کَتہِ رٲیی؟ ٹرٛنٛکہٕ منٛز ٲسۍ پونٛسہٕ، تِم رٲے۔ ہتا باخۄدا پٲٹھۍ، اگر نہٕ مےٚ اَٹیچی منٛز کَڑِ۔ وَنان کیٛاہ ژٕ؟ کوتاہ اوسُے؟ تِم ٲسۍ 5000۔ تھاو بہٕ، یِہوٚے کَرِ گرٕ۔ تِم ٲسۍ 4100۔ اَسہِ مہ تھاو لگے بلاے ژوٗرِ ہاس لٲگِتھ، زانہوے نہٕ ژوٗر ووٗر۔ تیٚلہِ کوٚت گٔے تِم؟ مےٚ چھا پتہ، ژےٚ ٲسی 5000، مےٚ تُلۍ 4100۔ یہِ ہسا أمِس آسہِ ٹرنکس منٛز، مےٚ کَڑِ وۄنۍ، مےٚ کٔر اَتھ ژوٗر۔ تِم ٲسۍ مےٚ کَتہِ کٔرٕن ژوٗر؟ ہے، کھڑ۔ السلام علیکم۔ وعلیکم السلام۔ طلاق جی، ژےٚ کَتہِ چھُ وَتھ رٲومٕژ؟ خۄش پٲٹھۍ۔ ژےٚ آے بہٕ کھس وٕنہِ چھُ پکسٕے۔ وَلہٕ سا پَسہِ، ہے، ژٕ مہٕ کھوژ۔ السلام علیکم۔ بیٚہہ سا ییٚتٮ۪ن، بیٚہہ سا۔ حالا، یہِ ژٕ ٲسکھٕ لٔگِو ٹھیٖک؟ ہَتو ٹھیٖک پٲٹھۍ، ژےٚ آے پَے کھس وٕنہِ دٮ۪وان، یہِ ژٕ ٲسکھٕ ٹھیٖکٕے۔ مےٚ اوس پھیران چون۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ تٔتھۍ وۄنۍ یہِ چھُ ژَلان سَتَتھ سَتَتھ شیران۔ چھُ مَزَے۔ کیُتھ سکوٗن ٲسۍ بَلے۔ ایٚکسکرشن کوٚروٕ؟ وَلہٕ پَتہٕ وَنَے پننہِ جایہِ۔ وعلیکم السلام۔ ٹھیٖک۔ ہَتو شبیٖر صٲب، ٹھیٖک چھُکھٕ؟ اَصٕل پٲٹھۍ؟ وعلیکم السلام، ٹھیٖک، اَصٕل پٲٹھۍ۔ یِہوٚے گوٚو مہراز۔ شبیا، شبیا۔ گَنہ، تُلہٕ یہِ تہِ یِکُن۔ یِہُس چھُ مےٚ ییٚمِس کورِ کیُتھ اوٚنمُت۔ کیٛاہ گوٚوُے؟ تُہۍ چھِوا ٹھیٖک؟ یہِ تھاوَس نا اَپارِ کَنہِ تھاوٕ بہٕ۔ ٹھیٖک؟ اَوا، سۄ تہِ ٲس ٹھیٖک۔ اَپارِ کَنہِ تھاو۔ سختی ما چھے کُنہِ؟ بہٕ چھُس تاوَن۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھُ مُقدرَس لیکھِتھ، تَتھ کیٛاہ کَرو؟ نہ حظ، کَمِچ سختی؟ ہے، أمِس آسان پانَس تام۔ ییٚتہِ کَمِچ سختی؟ یہِ مَنَن کٔمۍ أنمٕژ؟ یہِ مَنَن، یَتھ کیٛاہ چھُ؟ ہَتہٕ حظ، یہِ گوٚو فرٛج ڈِجٹل۔ اَسہِ یہِ ترٛیش دامَس لَگٮ۪کھ ڈِو وِو چٮ۪ن اَتھ منٛز۔ یہِ چھا فرٛج؟ وۄنۍ پھٕٹرایہِ نہٕ، یہِ چھُ 60,000۔ کُس سا تاوَن تھاو ییٚتٮ۪ن؟ کیٛاہ گوٚوُے گَنہ؟ 60,000؟ یہِ چھا 60,000؟ یہِ چھُ 34 گھنٹن تھاوان آب ٹھنڈٕ۔ تی ہا؟ وۄنۍ کیٛاہ چیٚیِو تُہۍ؟ ٹھنڈا کِنہٕ گرم؟ ہتس کیٛاہ حظ چھُکھ وَنان؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ اورے چھِ گرمہٕ بَلے، اَن اَسہِ ڈِو۔ ڈِوے اَنو، ڈِو اَنو۔ اَدٕ ژٕ کِژھ ترٛٹھے چھُکھ یوٗت؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ژےٚ کیٛازِ شرارت ییٖژاہ؟ ہتس کھسہِ نہٕ شرارت، بہٕ حظ آیَس سایکلس پٮ۪ٹھ۔ سایکلس سُہ حظ کِنۍ گٲڑۍ تَمی دۄہ چھُکھ بوزان۔ کیٛازِ؟ گوٚو سانیو 60,000 سۭتۍ چھِ ترقی گٔمٕژ۔ ترقی ہسا؟ اَدٕ کیٛاہ حظ چھُکھ ژٕ بوزان؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ وۄنۍ چھِم ژَلان سَتَن سَتَن شہرَن۔ اچھا۔ اَنکھٕ وۄنۍ کینٛہہ کِنہٕ کِہیٖنۍ؟ بہٕ اَنہٕ، بہٕ اَنہٕ یِتھَے پانہٕ بہٕ۔ ہَتہٕ ژٕ ٲسکھٕ بیٚیہِ ٹھیٖکٕے؟ اَہَن، کیٛاہ کوٚروٕ تۄہہِ؟ وَن مےٚ خبر گَرٕچ۔ وَلہٕ بہٕ کَرے پَتہٕ وَٹسَپَس پٮ۪ٹھ میسیج۔ اچھا، چلو، ٹھیٖک۔ وَنو أسۍ یِتھَے ہَتہٕ حظ لَگے بَرٕنۍ۔ اَدٕ کیٛاہ گوٚو؟ لَگے، لَگے، لَگے۔ کیٛاہ گوٚو؟ ہَتہٕ کیٛاہ؟ ہَتہٕ کوٚٹھۍ گٲڑۍ حظ وٲژمٕژ اَشِش پوٗر۔ ژٕ وَن سایزٕے یوت وٕنۍ اَنَے۔ کیٛاہ گوٚوُے؟ تھاو، مےٚ دوٚپ سوٗٹ ما چھُم، کۄٹھِ کُس سہل۔ دوٚپمَے طلاق جی، شیٖشے یوت چھَکھ وٕچھان۔ ہَتہٕ حظ وۄنۍ کیٛاہ حظ کَرٕ، یَتھ حظ یِیو بدل۔ کیٛاہ گوٚوُے گَنہ؟ اوہ۔ نہ حظ، یہِ کیٛاہ ووٚنُتھ ژےٚ؟ کیٛاہ ڈِو ہسا؟ ہے، ماز کَتہِ؟ گۄڈَے گوٚژھ ماز آسُن اَسہِ، اَدٕ لَگہِ ڈِو۔ بیکلا، یہِ چھَنہٕ سۄ ڈِو، یہِ چھَنہٕ سۄ ڈِو۔ گۄڈٕ گژھِ میٛادَس گژھُن جگہ خٲلی۔ سُہ گژھِ ییٚمہِ سۭتۍ۔ ترٛٮ۪ن دۄہَن ہُنٛد بَتہٕ کھٮ۪نَے۔ تی یا؟ ہَتہٕ حظ فاقے حظ۔ ماز کیٛاہ تام۔ اَدٕ کیٛاہ چھِس ہے وَنان، کیٛاہ گوٚم، کیٛاہ گوٚم؟ ماز تہِ چھُ، تُلہٕ بہٕ ییٚکیٛاہ شیٚبرَس وۄنۍ أڑ ہنا پھیٚکیو پٮ۪ٹھ، وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ أمِس کیٛاہ تُلٮ۪کھ لَگہِ؟ کِلوٗ ژور۔ گَنہ، دِیِو جلدی پَہمَتھ، کُس چھُ تاوَن؟ مےٚ دوٚپ ژےٚ سۭتۍ۔ چےٚ سا دامہ۔ چےٚ سا دامہ۔ رَٹ لَگیو، کَر شٲہی، کَر شٲہی۔ کیٛاہ شٲہی کَرو، مازٕ وَرٲے چٮ۪نَے وۄنۍ ڈِو دَپان کٔرِو۔ ہَتہٕ حظ، مےٚ حظ دَپیو بیٚیہِ کھَسَن یِم توٗرۍ وۄنۍ شَب جوڑا۔ کوٚت؟ ہَتہٕ حظ، یِم حظ مہرِنۍ مہراز وۄنۍ ستھ رٲژ حظ، ستھ رٲژ۔ اَدٕ کھسو وۄنۍ، اَدٕ کیٛاہ کَرو؟ ہَتہٕ ژٕ کوٚت؟ کیٛازِ؟ سُہ چھُ یِمَن دۄن سوال۔ ژےٚ کیٛاہ گوٚوُے بٔڑِتھ تہِ چھُکھ وۄنۍ پھیران لنٛجَن؟ کُس یہِ تاوَن؟ سۭتۍ گژھِ نا آسُن۔ شبیٖر کَتہِ نیری مےٚ وَرٲے؟ سُہ چھُنہٕ ووٚتھوُن تہٕ۔ یہِ چھُے ضروٗری۔ اچھا، ضروٗری۔ ہَتہٕ حظ، یِمَن وَن حظ ڈیٹ کُس چھُ؟ چھُنہ پَے۔ یہِ یِمو أسۍ نفر 50۔ ٹھیٖک چھا؟ شاباش۔ 50 نفر۔ ہے؟ 50 نفر۔ تُل گوٚبرا پھوٚلہ۔ سُہ گوٚو نا 12 چُکے 48۔ اچھا روحی جان، ژٕ ترٛاو تہٕ گۄڈٕ سورُے ییٚتی۔ ہَتہٕ مےٚ وَن تہٕ گۄڈٕ گٔیوٕ کوٚت کوٚت؟ تۄہہِ گٔیوٕ آز خانٛدرَس وارٕ کارٕ پانٛژھ شےٚ دۄہ۔ کیٛاہ گوٚم، کیٛاہ گوٚم، وَنے کیٛاہ؟ أسۍ ہے گٔے پہلناڑٮ۪ن گُر۔ دَپان چھِ پہلگام گٔے، تَتہِ ٲسۍ گُرۍ۔ پَتہٕ گٔے أسۍ گُلمرگ، تَتہِ اوس گُہہ۔ پَتہٕ گٔے سۄنہٕ مرگ، آڈ مرگ۔ یوٗس مرگ۔ ہتہٕ حظ دَپ سارنٕے چھُے تیٚلہِ۔ سارنٕے مرگن شِکس پھیٖرِتھ۔ یِہٕنٛز، شِکس یِہٕنٛز۔ ہتہٕ حظ مےٚ حظ باسان تۄہہِ آسِوٕ تیٚلہِ رۄپیہِ لَچھ کھنٛڈ لوٚگمُت۔ ہاں؟ 1,41,000۔ ہتہٕ حظ مگر گَنہ اَکھ کَتھا وَنَے، پَتہٕ تھٲیزِ میون تہِ خیال، کیٛاہ گوٚم، کیٛاہ گوٚم۔ مےٚ تہِ کٔرۍ زِ اَکہِ وِزِ فون۔ سُچ آف۔ ژےٚ کَریوُے فون؟ اَسہِ حظ سُہ فون حظ نیوٗ أمۍ ژوٗرِ، ییٚمہِ سٕنٛز کَتھ حظ چھِ پوٚز۔ نیوٗ ہے ژوٗرِ؟ ہتہٕ حظ ژوٗرِ حظ، تیٚلہِ کیٛازِ، یہِ کیٛاہ چھُ تٔمۍ دِمٕتۍ؟ پَژھا چیٚو پَژھا۔ چٮ۪وان چھِ، چٮ۪وان۔ چلو گژھ۔ اچھا، تہٕ یہِ وَن تہٕ مےٚ روحی جان، یہِ کیٛاہ واتی ژےٚ؟ دوٚپمَے نا، یہِ چھُ مےٚ مام۔ یہِ چھا مام؟ او، ویری گُڈ۔ یہِ چھا مام؟ یہِ خاندارنہِ میٛانہِ لۄکُٹ؟ ہاں؟ نو، یہِ کیٛاہ؟ یہِ چھُ پننِس پانس وٲتِتھ۔ ژےٚ ما چھُے باسان میٲنِس مٲلۍ سٕنٛدۍ پٲٹھۍ آیہِ پرٛٮ۪تھ کٲنٛسہِ سختی؟ یارٕ، یہِ زانن میٲنۍ کوٹھۍ۔ وۄنۍ کیٛاہ گوٚو؟ خاندرس پٮ۪ٹھ کرے مےٚ رِباونڈِنگ۔ تِم مستہٕ کُلۍ تہِ ژٔلِم نیٖرِتھ، لگیا بلاے۔ بوٗزتھا؟ ژےٚ کۄس سختی مےٚ دوٚپ، نۄش انن بہٕ، یہِ ہسا یہِ آرام کر۔ وَلہٕ وۄنۍ کیٛاہ کرو؟ یہِ اوس قٕسمتس۔ یہِ وَن تہٕ مام، کارٕبارا چھُو کران؟ اوا، کارٕبار کران۔ کۭژاہ آمدنی کیٛاہ؟ اورَے دَپان سٲری کار چھُ ٹھپ۔ 40-50,000۔ 40-50,000۔ اوا۔ کرکھ نا کٲم، لگیا بلاے۔ ہرُد تام یِن مےٚ ژوٗنٛٹھٮ۪ن پونٛسہٕ، رۄپیَس 40,000 دِکھ وۄزُم۔ مگر ژےٚ نے گۄڈٕ برابر کتھٕے بوٗزِتھ۔ یہِ چھُس بہٕ ؤریَس 40,000 زینان۔ ہاں؟ ؤریَس۔ ؤریَس؟ ژٕ دَپ، ژٕ چھُکھ سانہِ کھۄتہٕ شِکس۔ اچھا، کیٛاہ ٲسوٕ تُہۍ وَنان بیٚیہِ؟ تلاش جی۔ دَپیٛامو حظ، اَسہِ تھٲیتو ڈیٹا کانٛہہ۔ کیٛاہ ڈیٹ؟ ہَتہٕ حظ یِم حظ کھسن توٚت تامَتھ، ستروتھ چھِ کَرٕنۍ، یَپٲرۍ چھُ کامہِ کال، یَپٲرۍ ووت ژوٗنٛٹھۍ سیٖزن۔ اچھا۔ باقٕے کامہِ تہِ چھِنہٕ حظ؟ نہ، گۄڈٕ گٔے ستراتھ۔ ژور حظ دِنۍ۔ نہ، گۄڈٕ گٔے ستراتھ، کیٛازِ مےٚ تہِ ووت وۄنۍ یِم 4-5 دۄہ یہِ کھٮ۪نسٕے کینٛہہ نا۔ بوٗزتھا ژےٚ؟ مےٚ چھِ أنٛدرَم لاریمٕتۍ۔ یہِ کوٚت وٕچھان ٹاٹھہِ اوکُن؟ ژےٚ کیٛازِ بنٲومٕژ پانَس یہِ شاکا باے؟ مستَس چھُ بیرَب تہِ، یہِ چھُ نوٚو سٹایل۔ ژٕ بَنَکھ نہٕ اجے دیوگن۔ ہَتہٕ حظ، یہِ حظ گوٚو تُہٕنٛدِ خانٛدرٕ سۭتۍ پَچہِ پھیُر، مےٚ حظ بدلوو وۄنۍ سٹایلٕے۔ اَصٕلے کوٚرُتھ نا، نَیَر چھُے آمُت سانہِ کھٮ۪تھ نا تِم رِستہٕ گۄشتاب۔ اَدٕ حظ، اَسہِ حظ پَتہٕ گۄشتاب رِستہٕ، تہٕ سُہ حظ کھیوٚت پانَس۔ مےٚ کیٛاہ کھیوٚو؟ مےٚ کِہیٖنۍ کھیوٚو۔ سُہ تاوَن یِم کٕم ٲسۍ ترٛٹہٕ، بہٕ چھُس دَپان، یہِ مام کِتھ پٲٹھۍ چھُ دٔرِتھ ییٚتہِ؟ یہِ تہِ نظر لوگمُت کیٛاہ چھُن جوٗہی چاولہ ہُنٛد ڈرٛٮ۪س۔ یہِ کیٛاہ چھُتھ لوگمُت شیبیا؟ کُس سُہ تاوَن؟ ہتا طلاق جی، وَنَے کیٛاہ چھےٚ؟ بہٕ چھُس سٲرٕے کٲم پانَے کران۔ یِم چھِ، یِمَن وٲتۍ یِم 4 دۄہ ییٚتھۍ گبَس پٮ۪ٹھ۔ ووتو شیبرا، ہاں؟ 4 دۄہ، یہِ دِ نظر۔ نہ، نہ، 2 دۄہ گٔیی نا چکرس سۭتۍ۔ 2 دۄہ، وٕچھ، یہِ دِ نظر۔ یے روحی جانا، یہِ کیٛاہ وَنان؟ پوٚز چھے؟ نہ، پوٚز چھا؟ آ، سَکھ، سَکھ پوٚز چھِ وَنان، سَکھ۔ تیُتھ دی نہ، یُتھ پوٚز چھِ وَنان، تیُتھ دی نہ۔ اَپُز چھُنہٕ سانہِ کِتابہِ منٛز۔ یہِ دِ نظر تہٕ شیبرا، تھوٚد وۄتھ، تھوٚد وۄتھ۔ چھا شہنشاہ ہُنٛد ڈرٛس؟ ہتہٕ ژٕ کیٛاہ وَنان؟ تہٕ شیبرا، نَرِ کر یی، رشتے میں تو ہم تمہارے، چھا سُے ڈرٛس؟ آپ لگتے ہیں۔ برابر، برابر۔ بہٕ چھُس یِمن برابر وٲتِتھ۔ ہتہٕ حظ دوٚپمَے حظ، وٕچھان چھُکھ حظ؟ وٕچھان چھُکھ۔ بَڑٮ۪ن ہٕنٛدۍ چھِ کوٗر۔ کُنہِ ٹایپٕچ ما سختی؟ ییٚتہِ چھِ مَچھِ یوت زیادٕ پَہَن، باقٕے کیٛاہ؟ یورٕ راتھٕے أمِس۔ گَنہ، اَکھ کَتھا وَنَے، ییٚتہِ چھِ اَکٕے چیٖز غلبہٕ۔ کیٛاہ؟ تِم گٔے یِم مَچھِ۔ آ، یِن نا مَچھِ۔ مےٚ کَرے کٲم راتھ نا، مےٚ واجے یہِ ہسا یہِ ییٚمِس کورِ کِتھ ماچھ پاو کھنٛڈ اَنییَم اورٕ جنٛگلہٕ منٛز۔ مےٚ دوٚپ، أمِس چھُ یہِ ہسا یہِ کَرِ طاقتہٕ رَژھ کھنٛڈ تہِ، رنٛگہٕ رَژھا پھیرِتھ۔ یہِ شبیٖر آو، أمۍ دِژ تَتھ لَتھ دٲرِتھ، سُہ پیوٚو نا یَپٲرۍ۔ یِم چھے تَمچے مَچھِ۔ دوٚپمَے، البتہ طلاق جی، مٔنٛزۍ چھِنہٕ ییٚتہِ لَگہِ کینٛہہ، بوٗزتھا؟ نہ، نہ، مٔنٛزۍ چھِنہٕ کینٛہہ۔ کیٛاہ گوٚوُے؟ وٕچھمُت چھُنہ کِہیٖنۍ، پٔزۍ تہِ پوٚزُے۔ ہاں، کیٛاہ، کیٛاہ؟ أمِس ہے گُہہِ مُشُک یِوان، بیٚیہِ بہٕ چھُس لٲرتھٕے وٕنہِ أڑ ہنا۔ ہاے بیکلہٕ، ہاے، ہاے، ہاے نادان۔ یہِ چھُ سٲنۍ کِنۍ رٮ۪واج، ییٚلہِ نٔو مہرِنۍ یِن، أمِس چھُ پٮ۪وان گُہہِ تھپھ مَرٕنۍ۔ اَمہِ سۭتۍ چھَنہٕ بد نظر لگان۔ اَسہِ ما چھُ اَمہِ رٮ۪واجٕچ پَیی؟ اَمہِ سۭتۍ چھَنہٕ بد۔ گَنہ، مگر ژٕ چھُکھ کھِلٲڑۍ، ژےٚ آے پَے کھسُن۔ بہٕ چھُس برابر وٲتِتھ۔ یَپٲرۍ یی جانہ کیٛاہ گوٚو؟ یَپٲرۍ۔ أمِس اوسُے زُکام۔ زُکام کوٚرُن أمِس، أمِس کھیوٚو نا یَوٕ پٮ۪ٹھ ژھٹرَس۔ بیٚیہِ چیٚیَن یہِ۔ سُہ تاوَن۔ سُہ تاوَن جی، ژےٚ چھِی نہٕ یِم اَتھٕ بیٚہوان کُنہِ جایہِ۔ أمۍ چیٚیہِ یہِ ڈِو وِو۔ کر سا ژھۄپہٕ۔ یہِ پھیرنٕے مالنیُک۔ بے عزتی مہٕ کر، بوٗزتھا، بہٕ پھٕٹراوَے سۄ اَٹیچی، تَتھ منٛز چھِ سۄنہٕ وۄژھ ژور، تِم واتن وٕنۍ ویٚجبیور سۄنرِس نِش۔ ژھۄپہٕ کر، ییٚتٮ۪ن تھاو عزت، بوٗزتھا۔ أمِس اوس زُکام، أمِس اوٚن مےٚ دوا۔ کوڑِ وَتہِ ژٕ۔ کیٛاہ؟ طلاق جی، یَتھ گژھِ گژھُن کالے طلاق۔ کیٛاہ گوٚوُے؟ ہے، یِمے چھِ ڈرامہ کران برونٛٹھ کَنہِ، یہِ چھِ أمِس کَنَس تَل وَنان کیٛاہ تام اَٹیچی پھٕٹراوٕ بہٕ۔ وَتہِ ژٕ کوڑِ، ژٕ مَے مان وۄنۍ۔ نہ، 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 اَسہِ نَے۔ ہتا، یہِ کُسٕے گُنڈار ییٚتہِ تھاوان؟ ہتہٕ حظ، کیٛاہ حظ گوٚو تۄہہِ سۄکھ مۄکھ؟ تَلہٕ حظ پَتھر بیٚہہ۔ ژۄپلَس بیٚہہ پَتھر ییٚتٮ۪ن۔ تَلہٕ حظ پَتھر بیٚہہ۔ پَتھر بیٚہہ۔ کَرِ ژھۄپہٕ رُہی، کیٛاہ گوٚوُے؟ بُرزٕلوشی چھِ ترٛاوان۔ کُسٕے تاوَن۔ یہِ اوس مُصیٖبتُک سُہ دۄہ، یُس مےٚ تَمہِ دۄہ مَٹہِ ہیوٚت ییٚتہِ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ کُس تاوَن؟ دوٚپُے ژٕ تۄہہِ ما حظ باسیوٕ یہِ پَتھر پیوٚمُت؟ ہے۔ أسۍ حظ چھِ بٔڑۍ خاندانٕکۍ۔ ہے، یہِ کُن بوز سا۔ أمِس حظ آیہِ کُم کُم لٔڑکہٕ۔ ہے، یہِ کُن بوز سا۔ ییٚلہِ أمِس کُنہِ قٕسمٕچ آسہِ سختی ییٚتہِ وَنتَس۔ وَنُس اَسہِ برونٛٹھ۔ مگر تیٚلہِ چھُسا بہٕ زوٚڑ، ژےٚ أمِس کَنَس تَل ووٚنُتھ، سیوٚدُے چون سۄن کٕنہٕ بہٕ وٕنۍ ویٚجہِ۔ کیٛاہ؟ ہتا یارٕ، أسۍ نا چھِ کٕنَن وٲلۍ۔ مےٚ ووٚن أمِس، دوٚپمَس، بہٕ اَنَے بیٛاکھ سۄنہٕ وَس، اَنَے بیٛاکھ۔ کیٛاہ چھُکھ کران یارٕ؟ اچھا، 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 مے گوٚو تیٚلہِ گٲبیٚر، مے بوٗز تھوڑا غلط۔ کیٛاہ، ژٕ کیٛاہ؟ ہے، معٲفی حظ، معٲفی حظ، کیٛاہ چھُکھ کران تُہۍ، کیٛاہ؟ اچھا، وۄنۍ کر ژٕ گَرِ کانٛہہ کٲم۔ ژٕ چھَکھا وۄنۍ ییٚتہِ خۄش؟ بہٕ چھُس خۄش۔ کینٛہہ نہ حظ چھُنہٕ پَرواے، طلاق جی، ہیٚیِو حظ ڈیٹ۔ تھاو حظ مےٚ دۄہ۔ ہے، یہِ ژٕ وَن تہٕ مےٚ، گَرٕ چھُ أمۍ سُنٛد۔ ہہ؟ ییٚتٮ۪ن چیٖز 10 آسن تہٕ تِم کٔمِس چھِ؟ أمۍ سٕے۔ بہٕ چھُس لوشیومُت، قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ ووتمُت۔ بہٕ زَن کَڑٕ ؤری زٕ، ترٛےٚ، ژور۔ یہِ ٲخٕر چھُ یِمنٕے گَرٕ۔ پَگاہ آسنکھ وارٕ کارٕ شُرۍ، تِمنٕے کیُتھ۔ گَنہ، یِہوٚے مٔرنہِ ما چھُکھ ژٕ یہِ اَپُز وَنان؟ ژےٚ چھُے وٲنٛس زیٖٹھ۔ کٔمِس چھُ وٲنٛس؟ ژٕ چھُکھ نا وۄکُر، ژٕ نا مَرَکھ سہل سہل۔ نہ، نہ۔ بہٕ چھُسے وۄنۍ لوشیومُت لَگی۔ ٹاٹھۍ۔ وَن ژٕ وۄنۍ کیٛاہ اوسُکھ وَنان؟ ٹاٹھۍ۔ نو، ییٚمِس کیٛاہ واتہٕ بہٕ؟ أمی میونُے قسم ہوو۔ ہتہِ حظ پانہٕ نفر۔ یَتھ پٮ۪ٹھ اَتھٕ۔ تھاو نا، مےٚ چھُ حق۔ حق، حق۔ کیٛاہ گوٚوُے؟ وَن سا ژٕ وۄنۍ کیٛاہ ٲسٕکھ ژٕ وَنان طلاق جی؟ ہتہٕ حظ ژیر گوٚو۔ آب منٛدٕ منٛد نیرِ نہٕ کِہیٖنۍ۔ مےٚ دوٚپ بَتہٕ پھوٚلہ تہِ سُہ تہِ نہٕ کِہیٖنۍ۔ تُہۍ چھِو گۄڈٕ عُمرِ ہِنٛدۍ تِمَے حظ۔ نہ، تُہۍ أنۍوٕ نا غٲر موقعن۔ اَسہِ حظ آے اَصٕل موقعن۔ یِتھَے پٲٹھۍ کھیوٚمُت۔ وۄنۍ وَن حظ مےٚ تُہۍ کٔژ نفر یِیِو یِمَن سۭتۍ مہرنہِ مہرازَس تہٕ کَر یِیِو؟ سَتھ رٲژ حظ وارٕ کارٕ۔ ژٕ وَن تہٕ مےٚ خانٛدر کَر اوس اَسہِ؟ ہتہٕ حظ خانٛدر اوس اَسہِ بَٹوار آتھوار۔ اوس نا؟ یہِ ہسا یہِ کر سا ژٕ نٔو بٹوار آتھوار صحیح۔ چھو شبیا ٹھیٖک؟ بِلکُل ٹھیٖک۔ ہاں، تہٕ اگر تُہی گٔژھِو ریڈی آسٕنۍ، اَسہِ کیٛاہ چھُ یُن تہٕ کھیوٚن۔ أسۍ تہِ چھِ ریڈی۔ ہاں؟ أسۍ چھِ ریڈی تورٕ، وۄنۍ بہٕ چھُس یورٕ کہِ طرفہٕ، مےٚ چھُ ییٚتی پٮ۪ٹھ یُن۔ اَسہِ چھُ یُن تہٕ کھیوٚن۔ وۄنۍ وَنٮ۪کھ ژٕ رِشتہٕ دٲری ہورٕ یورٕ، اَسہِ زیٹھروو نہٕ تَنہٕ تہِ، ییٚمہِ کُن تہِ زیٹھراوو نہٕ کینٛہہ۔ آ، البتہ بہٕ چھُسے لگس بلا ییٚمِس شبرس سۭتۍ سۭتۍ۔ گنہ اکھ کتھا گٔے مےٚ مٔشِتھ۔ تَلے یوکُن پہم یہِ کتھا وَنٕنۍ۔ نہ، نہ۔ اکھ رَژھ بوزِو۔ یہِ داجُک کیٛاہ چھُے؟ وَن مےٚ کَنَس تَلٕے۔ بہٕ وَنَے۔ نہ، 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 فونَس پٮ۪ٹھَے کٔرِو یہِ ہن۔ اچھا، اچھا، وَلہٕ حظ پَتہٕ حظ کَرو یہِ کَتھ۔ نہ، اگر وۄنۍ تھوڑا دِیہِ ہٮ۪کھ ژٕ برونٛٹھٕے کینٛہہ۔ اَدٕ کینٛہہ نہٕ، وَلہٕ حظ وٕچھو حظ وۄنۍ یہِ قٕسمَتَس آسہِ چھُنہٕ حظ۔ پَتہٕ گژھِ سُہ آسُن تَمے دۄہ ییٚمِس سۭتۍ تورٕ۔ اَدٕ کینٛہہ نہٕ حظ پَرواے، کینٛہہ نہٕ حظ پَرواے۔ بَٹوار آتھوار، بَٹوار آتھوار، بَٹوار آتھوار۔ تُہۍ یِیِو۔ بَٹوار حظ کِنہٕ آتھوار؟ بَٹوار کالہٕ پٔتۍ، بَٹوار دۄہ آسہِ اَسہِ شب۔ چھا ٹھیٖک؟ اچھا، بَٹوارِ دۄہ کالہٕ چَن۔ آ، 8 بجے ہیوٗ اَدٕ حظ واتو۔ ٹھیٖک حظ گوٚو، بوٗزتھ حظ؟ اہن حظ، بوٗز حظ۔ تہٕ وۄنۍ چھا اَتہِ پٮ۪ٹھ پَے؟ ہے، شک مہٕ کر ژٕ، ہے۔ گَرٕ سا کیٛاہ لوٚگ آسہِ گوٚمُت، معٲفی دیٖزیو، معٲفی۔ کیٛاہ ہے، کیٛاہ سا چھُکھ ژٕ کران؟ وَن سا وۄنۍ۔ کٔژو نفر یِیِو؟ نفر ہا؟ وۄنۍ مےٚ ووٚنُے اکھ، زٕ، ڈاے نفر یِمو أسۍ۔ أسی ہسا، أسی، بس ترٛےٚ، بیٚیہِ کُس؟ نہ حظ، وۄنۍ اورٕ یورٕ چھُ آسنٕے کانٛہہ۔ وَلہٕ سا بیٚیہِ سُہ کَرو نا فونہٕ پٮ۪ٹھ، آز ہے فونُک زمانہٕ چھُ۔ آ، مے ٹاٹھۍ ٲدۍ وَنیوُس 48۔ أسۍ ہو کَرو فونہٕ پٮ۪ٹھ، وٕچھو گوٚو کیٛاہ۔ پرٛانیو تارو چھُکھ تَلان، ژےٚ چھُے ٹاٹا بَسہِ منٛز یُن، تَتہِ لَڑنو ہوٗنۍ، 48 چھُکھ کَران بٔڑِتھ یِمَن بٕمَن نا کٔرۍ زِ سیٹِنٛگ۔ تُل سا، وَلہٕ بہٕ دِمَے یِمَن رۄخصت، ہہ؟ یہِ نا تَتہِ منٛدٕ چاوَکھ، ترٛاو یَلہٕ یہِ۔ رَٹ لٔگِو ییٚتھی زِ اَپٲرۍ، چھِکھ بوزان ٹرٛیکَس منٛز۔ تۄہہِ چاے تھٲووٕ پھِرنہٕ، یہِ کَتھ کیُتھ اوٚنوٕ تیٚلہِ؟ ہے، یہِ چھُ سَموار، کُس چھُ تاوَن؟ ہانچہِ لد کَتھٕ۔ أمۍ کَریو نا تَنہٕ تی، 14 جایَن کوٚر مےٚ صحیح، حرامَے أکِس جایہِ تہِ۔ پَکھ حظ، پَکھ حظ ژٕ، پَکھ حظ نیٖرِو، پَکھ حظ گَنہٕ پَکھ نٮ۪بَر، پَکھ حظ۔ دوٚپُن تھوٚد وۄتھ، أمِس نیرَس پٔژھِس سۭتۍ، یہِ کیٛاہ چھُ موٗجہِ موٗٹھ ہیوٗ؟ مےٚ گژھِ یہِ، کیٛاہ گوٚو وۄتھ؟ مےٚ گژھِ یہِ تَسُن پَتہٕ، نیر ژٕ وۄنۍ۔ کیٛاہ گوٚو یہِ ہیوٗ ماری؟ کُس چھُ تاوَن؟ پَکھ یَپٲرۍ أمِس سۭتۍ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ أچھَن منٛز چھُم نہٕ گاشی، اَدٕ بیٚہہ لَگیو رَبَس حوالہٕ۔ تُلہِ وَلہٕ پَتہٕ کَرو تٔتی مُلاقات۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟